السلام علیکم ورحمۃ اللہ وبرکاتہ۔ ٹاٹھے بچو، امید چھُس کران تُہۍ ٲسِو سٲلِم صحت سلامت۔ آز پرو أسۍ کلاس سیکنڈُک کشمیٖریُک سبق نمبر 9، یتھ ناو چھُ میوٕ۔ اَمِکۍ کرو أسۍ سوال جواب۔ تہٕ ییٚمہِ سبقُک یُس گۄڈٕنیُک سوال چھُ، سُہ چھُ، تۄہہِ کُس میوٕ چھُ پسنٛد؟ تہٕ اَمیُک جواب چھُ اَسہِ لیوٚکھمُت اَمب۔ یعنی مےٚ چھِ، یُس اَمب چھِ، مےٚ چھِ یہِ میوٕ پسنٛد۔ یِتھَے کٔنۍ ہیٚکِو تُہۍ پانَس لیکھِتھ، کٲنٛسہِ چھِ آسان ژوٗنٛٹھ، کٲنٛسہِ چھِ آسان مثال طور پر یِتھَے کٔنۍ کیل، کٲنٛسہِ چھِ آسان مثال طور پر دٲن۔ ییٚمِس یہِ پسنٛد آسہِ، سُہ لیکھِ اَتھ پَنُن جواب۔ یِتھَے کٔنۍ چھِ ییٚتنَس سوال نمبر 2، یِم میوٕ تۄہہِ گَرِ کھٮ۪وان چھِو، تِہِنٛدۍ ناو ؤنِو۔ یِم میوٕ تُہۍ گَرِ کھٮ۪وان چھِو، تُہُنٛد ناو چھُ وَنُن۔ مثال طور پر ژوٗنٛٹھ چھِ کھٮ۪وان، کیل چھِ کھٮ۪وان، اَمب چھِ کھٮ۪وان، یا یِتھَے کٔنۍ باقٕے ہیٚکِو تُہۍ بیٚیہِ لیکھِتھ، دٲن چھِ کھٮ۪وان، دَچھ چھِ کھٮ۪وان، تہٕ یِم تہِ ہیٚکِو تُہۍ لیکھِتھ اَتھ منٛز۔ یِتھَے کٔنۍ سوال نمبر 3، دۄن مٮ۪وَن ہُنٛد ناو ؤنِو یِمَن وۄزُل رنٛگ چھُ۔ دۄن مٮ۪وَن ہُنٛد ناو چھُ وَنُن یِمَن وۄزُل رنٛگ آسہِ۔ مثال کے طور پر اَمیُک جواب چھُ ژوٗنٛٹھ تہٕ دٲن، یعنی یِم ژوٗنٛٹھ تہٕ دٲن چھِ، یِمَن چھُ دۄنوٕنی وۄزُل رنٛگ آسان۔ یِتھَے کٔنۍ چھُ سوال عملی کٲم۔ اَمیُک ترٛیٚیِم سوال چھُ، ہم آواز لفظ رلٲیُکھ۔ ہم آواز الفاظ چھِ اَسہِ رلاوٕنۍ، یعنی یِمن آسہِ ہِشی آواز آسہِ باسان نیران۔ یورٕ چھِ دان، اَتھ رلٲیِو أسۍ یورٕ جان، تِکیٛازِ اَتھ چھِ اَسہِ باسان زَن ہِشی آواز۔ یِتھَے کٔنۍ چھِ یی، اَتھ رلہِ یورٕ تی، تِکیٛازِ آواز چھِ زَن باسان سیم۔ یِتھَے کٔنۍ چھِ یَتھ آسان، یِتھَے کٔنۍ چھِ آسان ٹوٗر، یہِ رَلہِ یورٕ دوٗرَس سۭتۍ، تِکیٛازِ یَتھ پٮ۪ٹھ چھِ اُلٹہٕ پیش یَتھ واوَس پٮ۪ٹھ، تَوَے چھِ آواز اَسہِ زیٹھراوٕنۍ۔ تہٕ بیٚیہِ چھِ یِم ہم آواز وٲلۍ الفاظ۔ یِتھَے کٔنۍ چھِ خٲلۍ، اَتھ رَلہِ یورٕ ڈٲلۍ۔ یِتھَے کٔنۍ چھِ تُلۍ، اَتھ رَلہِ یورٕ کُلۍ۔ تہٕ وۄنۍ چھِ ییٚتنَس سوال، سوال چھِ ییٚتنَس، وۄستاد بیٚہنایہِ بَچَن پانَس أنٛدۍ أنٛدۍ تہٕ سۭتۍ اَنہِ مٮ۪وٕ کھیٛاوناوِ سارنِیَن بَچَن۔ مٮ۪وٕ کھٮ۪وان کھٮ۪وان پرٛژھِ وۄستاد بَچَن زِ کَتھ مٮ۪وَس کیُتھ مَزٕ چھُ۔ سۭتۍ وَنہِ وۄستاد بَچَن اَکہِ اَکہِ مٮ۪وَن ہٕنٛدۍ فٲیدٕ تہِ۔ تہٕ یُس ایٚکٹِوِٹی چھِ، یہِ کٔرِو تُہۍ سکوٗلَس منٛز، یہِ کَرنٲیِو تُہۍ پانَے پَنُن اُستاد سکوٗلَس منٛز۔ تہٕ وۄنۍ چھُ سوال نمبر 4 ییٚتنَس، آواز ہیٚچھِو، آواز ہیٚچھِنۍ۔ الف، یے تہٕ بوٚڑ یے بَنیٛا اے۔ مگر ییٚتنَس یُس یہِ، یعنی تھوڑا چھُ باسان لۄکُٹ، زیٖر واش چھِ ترٛٲوِتھ ییٚتنَس، یعنی گول چھُ بَنان لۄکُٹ، یِم تہِ چھِ زٕ پھیٖرِ آسان، مگر اَمِچ آواز چھِ ژھوٚٹ آسان۔ مثال طور پر ییٚتہِ ہسا چھِ اے سۭتۍ بَناوو أسۍ واو ییٚتہِ ہے وٮ۪تھ، رٮ۪تھ، مٮ۪تھ۔ تہٕ اَمِچ یُس ییٚچ آواز چھِ اَتنَس، یہِ چھِنہٕ أسۍ زیٹھراوان اَمہِ موٗجوٗب کِہیٖنۍ، تِکیٛازِ اَتنَس چھِ اَسہِ یہِ گول ہیوٗ یے ترٛٲوِتھ، یعنی یِم چھِ زٕ پھیٖرِ آسان۔ یِتھَے کٔنۍ چھُ ییٚتنَس بیٛاکھ مِثال، الف بوٚڑ یے اے، اَمِچ آواز زیٹھراوو أسۍ، یعنی یِم چھِ دۄنوَے، یِم بۄنہٕ کَنہِ زٕ پھیٖرِ چھِ اَسہِ، یِم چھِ دۄنوَے الگ الگ لیکھِتھ، تہٕ تَوَے اَتنَس زیٹھراوو أسۍ اَمِچ آواز۔ اے سۭتۍ بَناوو أسۍ ہیر، ژیر، گیل۔ تہٕ وۄنۍ چھُ ییٚتنَس سوال، وۄستاد بولناوِ تہٕ لیکھناوِ بَچَن ہیٚرِ کَنہِ دِنہٕ آمژو آوازو سۭتۍ بَنَن وٲلۍ لفظ، بیٚیہِ کَرناوِ ہم آواز لفظن ہُنٛد مَشق تہِ۔ تہٕ وۄستاد کَرناوِ تۄہہِ، بیٚیہِ لیکھناوِ تۄہہِ، یعنی ہیٚرِ یِم مِثال پَرِ اَسہِ، یِموٕے سۭتۍ بَنایہِ نٔوۍ لفظ، تہٕ پَتہٕ کَرناوِ تہٕ بیٛاکھ مَشق یِمَن ہم آواز الفاظ آسَن نیران۔ ہم آواز الفاظ گٔے تِم، یِمَن سیم ساوُنٛڈ آسہِ نیران، یعنی ہِشی آواز آسہِ نیران۔ مگر اَمیُک جواب چھُ اَسہِ ییٚتنَس لیوٚکھمُت۔ یُس ژوٗرِم سوال چھُ، آواز ہیٚچھِو۔ یورٕ چھِ اَسہِ اے تہٕ یورٕ چھِ اَسہِ اے۔ اَمِچ چھِ اَسہِ کٔرمٕژ کٲم، اَمِکۍ چھِ اَسہِ مِثال لیٚچھمٕتۍ۔ یورٕ چھِ اَسہِ گۄڈٕ لیوٚکھمُت وٮ۪تھ، یورٕ چھِ اَسہِ بَنٲومٕژ اَتھ مٮ۪تھ۔ یِتھَے کٔنۍ چھِ رٮ۪تھ، اَتھ بَنوو وٮ۪تھ۔ یِتھَے کٔنۍ چھِ مٮ۪تھ، اَتھ بَنوو رٮ۪تھ۔ یِتھَے کٔنۍ چھِ اَسہِ یورٕ بَنٲومٕتۍ اے سۭتۍ۔ گۄڈٕنیُک چھُ اَتھ ہیر، اَتھ بَنوو ژیر۔ یِتھَے کٔنۍ چھِ ژیر، اَتھ بَنوو ہیر۔ یِتھَے کٔنۍ چھِ گیل، اَتھ بَنوو کیل۔ تہٕ وۄنۍ چھُ ٲخری سوال، سوال نمبر 5۔ اَچھر رلٲوِتھ بنٲیِو نٔوۍ لفظ۔ اَچھر چھِ رلاوٕنۍ، بناوٕنۍ چھِ نٔوۍ لفظ۔ مثلاً، رے پلس ہاے پلس میٖم بنیو رحم۔ یعنی رے ہاے میٖم ہم بنیو رحم۔ یِتھَے کٔنۍ چھِ بٲتھ، بے پلس الف، اَتھ چھِ ہمزٕ پٮ۪ٹھ کَنۍ، بیٚیہِ گوٚس تھے، بنیو بٲتھ۔ یعنی بے ہمزٕ پلس تھٕ بنیوس بٲتھ۔ یِتھَے کٔنۍ چھِ پھے رے کاف رک بنیو فرق۔ یِتھَے کٔنۍ چھِ کاف لام میٖم لام بنیو قلم۔ وۄمید چھُس کران تۄہہِ آسہِ یہِ ویٖڈیو پسنٛد آمُت۔ انشاءاللہ سَمکھو نٔیِس ویٖڈیوَس منٛز۔ توٚتامَتھ السلام علیکم ورحمۃ اللہ وبرکاتہ۔